کۭتیٛاہ ؤری پٮ۪ٹھ چھَس بہٕ ہیٚچھناوان زِ من چھُ جنگُک اکھ مٲدان تہٕ برٛونٛہہ کُن تہِ ہیٚچھناوٕ بہٕ یی، کیٛازِکہِ سانہِ سونٛچُک اثر چھُ سانہِ زِندگی کِس پرٛٮ۪تھ شعبس پٮ۪ٹھ پٮ۪وان۔ حالے دیُت اَسہِ لوٗکَن یہِ موقعہٕ زِ تِم پرٛژھن منَس مُتعلق مےٚ سوال لایِو ویب سایٹ دٔسۍ یا آن لاین پرٛژھن تِم۔ تہٕ بہٕ چھَس یژھان زِ آز گژھن سٲنۍ تِم ناظریٖن تہِ شٲمِل یِم سون پروگرام ٹی وی دٔسۍ چھِ وٕچھان، کیٛازِکہِ تہٕ جویس، یہِ چھِ اکھ زبر شروٗعات۔ میٲنِس منَس منٛز ٲسۍ سٮ۪ٹھاہ خیال زِ کتہِ پٮ۪ٹھ کرٕ شروٗع، مگر اَسہِ نِش چھِ گٔڑٕے کٔڑ سوال دُنیا کہِ پرٛٮ۪تھ کوٗنہٕ پٮ۪ٹھ، تہٕ أسۍ دِمو جواب۔ یہِ گۄڈٕنیُک سوال چھُ جنوٗبی افریقہ پٮ۪ٹھ آمُت، تہٕ اَتھ منٛز چھُ سوال پرٛژھنہٕ آمُت، ییٚلہِ زن لوٗکن منفی خیال آسن منس منٛز وۄتلان، یِتھ پٲٹھۍ تُہۍ وُنۍ أکِس خراب خیالس مُتعلق ٲسِو کتھ کران، ٲخٕر کار یہِ خیال کتہِ پٮ۪ٹھ چھُ یِوان؟ کیٛاہ یہِ چھا فقط میٲنِس دٮ۪ماغس منٛز وۄتلان؟ تور گۄڈٕ چھَس بہٕ جنوٗبی افریقین سانٮ۪ن پننٮ۪ن دوستن سلام کران۔ اَسہِ چھُ تُہُنٛد محبت۔ بہٕ وَنہٕ یہِ زِ اکھ دُشمن چھُ سون، یَس ناو چھُ ابلیس، شیطان، لوسیفر، اکھ خراب روح یُس سٲنِس منس منٛز خراب خیال چھُ وۄتلاوان۔ بایبل چھُ ونان کُرنتھیوس دٔہمِس سوٗرس منٛز زِ أمِس دُشمنس سۭتۍ لڑنہٕ باپتھ گژھِ اوزار آسُن، کیازِکہِ سُہ چھُ سٲنِس دِلس منٛز جاے بناوُن یژھان، تہٕ یہِ جاے چھُ دُشمن ژوٗرِ روزان۔ مثال پٲٹھۍ، تۄہہِ منٛز تہِ آسن سٮ۪ٹھاہ لوٗکھ غلط خیالن ہٮ۪تھ زُوان، مگر یہِ چھِنہٕ زانان زِ یہِ چھُ غلط۔ مےٚ تہِ اوس لۄکچارس استعمال سپُدمُت، تہٕ بہٕ ٲسٕس سونٛچان زِ مےٚ ٲس سٮ۪ٹھاہ معموٗلی زِندگی گُزارٕنۍ، تہٕ بہٕ ٲسٕس یہِ سونٛچان زِ بہٕ چھَس نہٕ بہتر کتھن لایق، تہٕ میٲنۍ زِندگی گٔے برباد۔ تہٕ یُتھ مےٚ خۄدایہِ سٕنٛدِ لفظُک مُطالعہٕ ہیوٚت کرُن، تہٕ تیٚلہِ زون مےٚ یہِ حقیٖقت زِ اَپزِ چھُنہٕ کانٛہہ گۄڈ۔ پٔزۍ پٲٹھۍ، بہٕ ٲسٕس تَمِچی حقدار۔ بہٕ ٲسٕس سونٛچان، پٔزۍ پٲٹھۍ، بہٕ ٲسٕس تَمِچ حقدار۔ تہٕ یہِ مےٚ گوٚژھ، تہٕ بایبل چھُ اَسہِ ہیٚچھناوان زِ شیطان چھُ، پٔزۍ پٲٹھۍ، شیطان چھُ اَپزیور۔ سُہ چھُ أزیُک مول۔ تہٕ اَپزیُک مول چھُ سُہ۔ تہٕ اَتھ منٛز چھُنہٕ کٕہٕنۍ پَزر۔ تہٕ یوٚتام نہٕ أسۍ لفظُک پَزر زانو، تہٕ أسۍ زانو نہٕ یہِ زِ اَسہِ چھُ دھوکہٕ میلان تہٕ اَسہِ چھُ اَپُز وَننہٕ یِوان۔ اَوٕ کِنۍ چھُ مےٚ باسان زِ سٲری خراب خیالن ہٕنٛز شروٗعات چھِ شیطانس منٛز، مگر واریاہ لَٹہِ چھِ أسۍ پان خراب خیالاتن ہُنٛد، پٔزۍ پٲٹھۍ، تَس چھَنہٕ کانٛہہ کٲم پٮ۪وان کَرٕنۍ۔ أسۍ چھِ مدد کران۔ تَسٕنٛز کٲم کران، یا کٲنٛسہِ لَٹہِ شیطان باعزت لُکن چھُ استعمال کران، یا یِم اَسہِ لول ورتاوان چھِ، تِم چھِ اَسہِ کینٛہہ تیُتھ وَنان، ییٚمہِ کِنۍ سٲنِس منس منٛز شک چھُ پٲدٕ گژھان، نتہٕ چھِ بدلہٕ کتھٕ وۄتلان۔ تہٕ میٲنۍ کِنۍ چھُ شیطان کینٛژن الگ الگ طریٖقو کٲم کران، ییٚمہِ کِنۍ رُکاوٹ چھِ یِوان خۄداے سٕنٛدِس منصوٗبس منٛز۔ سٲنۍ کِنۍ، مگر سانہِ خٲطرٕ تہِ چھُ شیطانس اکھ منصوٗبہٕ آسان۔ نہ کانٛہہ مٲنۍتن یا مت مٲنۍتن، تس منصوٗبس منٛز چھِ أسۍ پھسان۔ اَوٕ کِنۍ پٔکِو خۄداے سٕنٛدِس لفظس منٛز برٛونٛہہ۔ بہٕ چھَس لوٗکن پرٛٮ۪تھ ساتہٕ وَنان زِ خۄداے سُنٛد لفظ مٲنِو۔ مُقدس کِتابہِ منٛز، عاموس 3:3 منٛز، زٕ شخص یوٚدوَے نہٕ اِکوَٹہٕ پَکن، تیٚلہِ کِتھ کٔنۍ مانن تِم اکھ أکۍ سُنٛد، یوٚدوَے سۄ زِندگی گژھِو، یۄس خۄدایَن تۄہہِ باپتھ تھٲومٕژ؟ تہٕ خۄداے سُنٛد لفظ کیٛاہ چھُ وَنان؟ یہِ زاننہٕ ورٲے ہیٚکہِ نہٕ یہِ زٲنِتھ زِ یِم خیال چھا خۄداے سٕنٛدۍ یا شیطان سٕنٛدۍ۔ بہٕ ٲسٕس ؤری وادن دھوکہٕ سان غلٲمی منٛز زُوان واریاہن دۄہن، کۭتیاہن ؤرین، شاید ٲسٕس بہٕ تیٚلہِ 32 یا 33 ؤرِش، تہٕ تِمن دۄہن ٲسٕس بہٕ چرچ گژھان، مگر مےٚ اوس نہٕ سمجھ آمُت زِ خۄداے سٕنٛدِ لفظُک حقیٖقت کیٛاہ چھُ، یتھ پٮ۪ٹھ زن میانہِ زندگی ہٕنٛز پٔزۍ پٲٹھۍ بُنیاد ٲس۔ بہٕ ٲسٕس چرچ فقطن مذہبی فرض نِباونہِ گژھان۔ مگر ییٚلہِ مےٚ یہِ احساس سپُد زِ یہِ چھُ خۄداے سُنٛد لفظ، تہٕ اَمہِ سۭتۍ یِیہِ مےٚ من صاف کرنہٕ، تہٕ بہٕ چھَس صحیح طریٖقہٕ سوٗنٛچِتھ ہٮ۪کان، تہٕ میٛٲنۍ کہانی بدلے۔ تہٕ یہِ گٔے تُہنٛزِ زندگی ہُنٛد بدلاو تہِ۔ یہِ گوٚو ٹھیٖک تہِ۔ تُہۍ ہوسٹن زِ باربرا پٮ۪ٹھ سُنٛد سوال۔ باربرا چھِ زانُن زِ بہٕ کیٛازِ چھَس اَتھ کَتھِ منٛز ہٮ۪نہٕ یِوان زِ لوٗکھ کیٛاہ چھِ مےٚ مُتعلق سونٛچان تہٕ وَنان۔ بہٕ چھَس پریشان گژھان کہِ مےٚ چھُنہٕ یہِ پسنٛد، تہٕ یِمو کَتھو سۭتۍ کیٛاہ چھُ سۄ پریشان گژھان۔ خٲر، ہیلو باربرا ہوسٹنٕچ۔ اَمیُک وجہ چھُ غٲر محفوٗظ آسنُک احساس۔ میانہِ خٲطرٕ چھِ یہِ کَتھ دِلچسپ۔ تہٕ یۄس کَتھ گۄڈٕ خۄداے اَسہِ دِنۍ یژھان چھُس، تَتھ یَتھ موضوٗعس مُتعلق چھُ یژھان وَنُن، سُہ گوٚو پاکیٖزگی، یعنی پرٛٮ۪تھ ساتہٕ تَمہِ سۭتۍ سۭتۍ روزُن، کیٛازِکہِ اَسہِ منٛز چھِ کۭتیٛاہ سٲری زِندگی غلط احساس کِنۍ گُزران۔ أسۍ چھِ پنٛنِس پانَس مُتعلق غلط سونٛچان۔ أسۍ چھِ سُہ یِوان وَننہٕ زِ أسۍ چھِ سورُے غلط کران۔ کۭتیٛاہَن چھِ پنٕنۍ کٕٹھ یۄس پٮ۪وان بوزٕنۍ، ییٚمہِ کِنۍ تِم سونٛچان زِ زِندگی منٛز چھُ سورُے غلط۔ اَسہِ چھُ عادت زِ أسۍ چھِ پرٛٮ۪تھ ساتہٕ پَنُن مُقابلہٕ دوٚیمٮ۪ن لوٗکَن سۭتۍ کران، تہٕ دوٚیِم چھِ أسۍ اَمہِ نظرِ وٕچھان، یِم تصویٖر أسۍ کُنہِ تہِ مہان جریٖدَس منٛز وٕچھان چھِ، تِم چھِ تیُتھ خۄش کَرٕنۍ آسان زِ شیطان چھُ اَسہِ وَنان زِ أسۍ تہِ گژھو یِتھی باسٕنۍ، تہٕ یوٚدوَے أسۍ نہٕ یِتھۍ آسو، تہٕ أسۍ چھِنہٕ کِہیٖنۍ تیٚلہِ۔ یہِ زِ یوٚدوَے أسۍ مسیحَس منٛز چھُ، تیٚلہِ چھُ نوٚو پَنُن۔ پرٛانہِ کتھٕ گٔے پرٛٲنۍ کِنۍ، سارے خیال تہٕ سٲری کتھٕ چھِ نَوِ بنیمٕژ۔ اَسہِ منٛز چھُنہٕ بدلاو۔ اَوٕ چھُ برٛنٛزِس منٛز یِوان۔ خۄداے سٕنٛدِ لفظُک مُطالعہٕ کرنہٕ سۭتۍ چھُ اَسہِ من ناوناونہٕ یِوان۔ کُرنِتھیو مُطٲبِق چھُ مُقدس کِتاب 5:21 منٛز وننہٕ آمُت، یُس زن گۄناہ نِش بے خبر اوس، تس آو سانہِ خٲطرٕ گۄناہ ٹھہراونہٕ، زن أسۍ خۄدایس منٛز پاک روزو۔ خۄداے چھُ اَسہِ یژھان مسیحس منٛز وٕچھُن، یُتھ زن أسۍ پنُن بھروسہٕ تہٕ یقین عیسیٰ ہس منٛز رچھو۔ جسمس پٮ۪ٹھ بھروسہٕ۔ فلپیو چھُ مُقدس کِتاب منٛز 3:3 ووٚنمُت، فقط یہِ تھٲیِو یقین عیسیٰ ہس پٮ۪ٹھ۔ بہٕ چھَس زانان غٲر محفوٗظ آسُن کیٛاہ گوٚو۔ باربرا، بہٕ ہٮ۪کہٕ یہِ پٮ۪ٹھ ؤنِتھ زِ کۭتیاہ چھِنہٕ چون مسلہٕ کیٛاہ چھُ یہِ نِش ژٕ غٲر وٲقف چھَکھ۔ اَسہِ ییٚلہِ تہِ فِکر چھِ روزان زِ لوٗکھ کیٛاہ چھِ کران تہٕ أسۍ مُتعلق سونٛچان، تہٕ تَمہِ ساتہٕ چھِ أسۍ سٲنۍ شخصیت دوٚیمٮ۪ن لوٗکَن ہِش بنان تہٕ راے تہٕ خیالو سۭتۍ مُتٲثِر گژھان۔ یوٚدوَے تُہۍ یژھان چھِو زِ سٲنۍ زندگی گوٚژھ دۄیہِ خٲر میلُن تہٕ تُہنٛزِ زندگی منٛز گوٚژھ خۄداے سُنٛد منصوٗبہٕ پر سپدُن، تیٚلہِ چھُ تۄہہِ ہیٚچھُن زِ مسیحس منٛز کم چھِو تُہۍ۔ بہٕ چھَس ذٲتی طور زانان زِ یِہے چھِ اکھ کتھ یۄس تۄہہِ کرِ فِکرِ نِش آزاد زِ لوٗکھ کیٛاہ چھِ تۄہہِ مُتعلق سونٛچان۔ اَکہِ لَٹہِ تُہۍ سمجھاوُن سۭتۍ گژھِ نہٕ تُہُنٛد مسلہٕ حل۔ تۄہہِ چھُ خۄداے سُنٛد لفظُک مُطالعہٕ کٔرِتھ تس سۭتۍ تھزِ آوازِ منٛز بولُن۔ بہٕ چھُس مسیحس منٛز پاکیزگی تہٕ خۄداے سُنٛد لول بران تہٕ تس چھِ میٲنۍ فِکر۔ لوٗکھ کیٛاہ چھِ مےٚ مُتعلق ونان، مےٚ چھُنہٕ پرواے، مگر تُہۍ ہیٚکِو یہِ جنگ زیٖنِتھ یوٚدوَے تُہۍ خۄداے سٕنٛدِ لفظ نِش ہیٚچھِو زِ جنگ کِتھ پٲٹھۍ چھُ زیوُن۔ ٹھیٖک چھُ۔ بیٛاکھ سوال چھُ سپرنگ فیلڈ پٮ۪ٹھٕ سوزن سُنٛد۔ یہِ چھُ پرٛژھان کہِ مےٚ چھُ منفی خیال وٲلۍ شخصن نال ووٚنمُت، بہٕ کِتھ کٔنۍ کرٕ تٔمِس سۭتۍ بچاو پننٮ۪ن جذباتن تہٕ تٔمِس اِنسان سۭتۍ کِتھ کٔنۍ کرٕ ورتاو؟ خٲر سوزن، یہِ چھِنہٕ سہل کتھ۔ بہٕ ونہٕ یہِ زِ یہِ چھُ سہل۔ یوٚدوَے ژٕ أکِس منفی خیالس سۭتۍ چھکھ تہٕ تیٚلہِ بہٕ سارنٕے ولن واجٮ۪ن ونہٕ، تہٕ تیٚلہِ چھکھ نہٕ ژٕ پننِس پانس کھُرِ کانٛگرِ منٛز ترٛاوان۔ یوٚدوَے ژٕ مثبت خیال کٮ۪ن لوٗکن منٛز روٗزِتھ ہٮ۪ککھ تہٕ تیٚلہِ روزکھ ضروٗر، مگر یوٚدوَے ژٕ منفی خیال کٮ۪ن لوٗکن منٛز چھکھ تہٕ کِہیٖنۍ ہٮ۪ککھ نہٕ کٔرِتھ، تہٕ تیٚلہِ چھِ یِم کینٛہہ ہدایتہٕ۔ اول زِ یہِ، یوٗتاہ مُمکِن سپدِ مثبت خیال کٮ۪ن لوٗکن منٛز روٗزِو تہٕ تِہنٛدۍ پٲٹھۍ سونٛچ۔ مثال، یوٚدوَے کانٛہہ تۄہہِ بے عزت کرِ، منفی کتھ ونہِ، تہٕ کوٗشِش کٔرِو زِ تُہنٛدۍ کینٛہہ دوست آسن تِتھۍ یِم زن تُہنٛدۍ دوست حوصلہٕ بڑاون، تۄہہِ حوصلہٕ دِن۔ یہِ گژھِ زانُن زِ تس شخصس چھُ کانٛہہ مسلہٕ۔ یہِ چھُ ہمیشہٕ مےٚ مددگار سپدان، ییٚلہِ زن لوٗکھ مےٚ ٹھیس واتناوان چھِ، کیازکہِ تیٚلہِ چھِ مےٚ یہِ زاننس منٛز آسٲنی سپدان زِ تِمن لوٗکن چھُ پٔزۍ پٲٹھۍ مسلہٕ۔ مےٚ چھُ یاد، ییٚلہِ عیسیٰ ہن ووٚن، "خۄداے، یِمن دیٖزِ معٲفی، کیازکہِ یِم چھِنہٕ زانان یِم کیٛاہ چھِ کران۔" یاد تھٲیِو، اَسہِ خلافت کرن وٲلۍ واریاہ لوٗکھ چھِنہٕ زانان زِ تِم کیٛاہ چھِ کران، تِم چھِ پننہِ تکلیف کِنی کران۔ سوزن، بیٛاکھ اکھ ضروٗری کتھ چھِ مےٚ ونٕنۍ، ژےٚ پزی خۄدایس سۭتۍ دۄہے بہتریٖن وقت گُزارُن ہمیشہٕ، کیازکہِ خۄداے چون حقیٖقی طاقت۔ میانہِ زندگی منٛز سپُد سٮ۪ٹھاہ کینٛہہ غلط۔ تہٕ یِمن کتھن مُتعلق ٲسٕس بہٕ حالے سونٛچان، ییٚلہِ مےٚ محسوٗس کوٚر زِ خۄدایَن چھِ تِم کتھٕ میانہِ من منٛز کجمژٕ، تِم چھنہٕ مےٚ نِش چھپاونہٕ آمژٕ۔ بہٕ چھَس تِمو حالاتو منٛز گُزریمٕژ، یِم مےٚ سٮ۪ٹھاہ تکلیٖف ٲسۍ دِوان۔ کٲنٛسہِ پرُژھ، "یہِ کِتھ پٲٹھۍ ہیٚکہِ ٲسِتھ؟ یوٗتاہ کینٛہہ سپدن پتہٕ تہِ کِتھ پٲٹھۍ چھَکھ ژٕ یہِ ونان، سورُے کینٛہہ چھُ ٹھیٖک؟" پٔزۍ پٲٹھۍ، تہٕ مےٚ چھُ پرٛٮ۪تھ ساتہٕ باسان، یِم اَسہِ ستاوان چھِ، تِمن چھُ سانہِ کھۄتہٕ زیادٕ تکلیٖف سپدان، کیازکہِ مےٚ چھُ باسان، یِتھ پٲٹھۍ سانہِ گاڑِ منٛز شاک ایبزاربرس لٔگِتھ چھِ تہٕ تُہنٛز گٲڑۍ چھِ سٲنِس کھۄڈس منٛز گژھان، تیٚلہِ چھُنہٕ تۄہہِ زورُک دَکہٕ لگان۔ تِتھ پٲٹھۍ زِ خۄداے چھُ اَسہِ زندگی منٛز تہِ شاک ایبزاربرس، یُتھ زن أسۍ تِمن پٮ۪ٹھ تٔکیہِ ہٮ۪کو کٔرِتھ۔ بایبل چھُ اَسہِ یہِ ہیٚچھناوان زِ خۄداے چھُ اَسہِ ساروٕے تکلیٖفو نِش آرام دِوان۔ یوٚدوَے تُہۍ کُنہِ منفی حالژِ منٛز چھِو تہٕ تُہۍ گُزرِو پنُن بہتریٖن وقت خۄدایَس سۭتۍ پٔزۍ پٲٹھۍ، یوٚدوَے تُہۍ تہِ کٔرِو نہٕ تہٕ تۄہہِ سپدِ سٮ۪ٹھاہ مُشکِل، مگر یوٚدوَے تُہۍ گۄڈٕ خۄدایَس یہِ ؤنِو، "خۄداے، ژےٚ چھُے میٲنۍ حالت پتہ، مےٚ چھُ یقیٖن زِ تۄہہِ چھُو نہٕ منفی خیالاتن وٲلِس شخصس سۭتۍ روزُن اَوٕ کِنۍ منظوٗر، کیازکہِ تُہۍ چھِو زانان زِ وۄنۍ خۄداے چھُ تُہنٛدِ خٲطرٕ منظوٗر، تہٕ خۄداے، مےٚ چھِ تُہنٛز ہمسٕنٛز ضروٗرت۔ بہٕ چھَس زانان زِ ییٚتہِ تہِ خۄداے تۄہہِ تھاوُن یژھان، تَتہِ تھاوِ سُہ اَصٕل پٲٹھۍ تۄہہِ اَصٕل ورتاو سان۔" پٔزۍ پٲٹھۍ۔ مےٚ چھُ یقیٖن زِ کۭتیاہ لُکھ آسن شاک ایبزاربرن خٲطرٕ دُعا کران۔ بِلکُل، یا تِم آسن سونٛچان زِ تِمن گژھن نٔوۍ، یُتھ نہٕ تِمن گرٛاے لگہِ۔ وٕچھِو، تُہُنٛد شاک ایبزاربرس ہٮ۪کن پرٛٲنۍ تہِ ٲسِتھ۔ آ، یہِ چھُ زبر صلاح۔ ٹھیٖک چھُ، وۄنۍ چھُ سوال پرٛژھمُت کرسٹا، یہِ أسۍ روزان چھِ نارتھ کیرولینا، أسۍ منٛز چھُ پرٛژھان چھِ، تُہۍ کِتھ پٲٹھۍ چھُو منُک جنگ زیوٗنمُت؟ خٲر، تۄہہِ چھُ گۄڈٕ یقیٖن کرُن زِ کٕہٕنۍ چیٖز ہیٚکہِ نہٕ تۄہہِ کَژِ رٔٹِتھ۔ ذاتِ پاکس ورٲے زٕہٕنۍ، یُس تۄہہِ خۄدایس نزدیٖک تھاوِ۔ میانہِ خیال چھِ بیٛاکھ اکھ کتھ تہِ، یتھ مُتعلق شیطان اسہِ پھسراوان چھُ، تہٕ سُہ گوٚو یہِ سونٛچُن زِ بہٕ کرٕ نہٕ یہِ برداشت، یہِ گوٚو وۄنۍ کٲفی، بہٕ کرٕ نہٕ یہِ، بہٕ کرٕ یہِ، مُشکِل چھُ یہِ۔ بہٕ چھَس یژھان تۄہہِ حوصلہٕ دیُن زِ تُہۍ ترٛٲیِو یہِ وَنُن زِ یہِ چھُ مُشکِل، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ۔ یہِ گوٚو میانہِ خٲطرٕ کٲفی۔ حال حالے چھِ مےٚ اکھ کِتاب لیٖچھمٕژ، یَتھ ناو چھُ پاور تھاٹس، تہٕ اَتھ منٛز چھِ 12 کَتھٕ، یِمن مُتعلق تۄہہِ پَزِ سونٛچُن، کیٛازِکہِ یِم اَنَن بدلاو تُہٕنٛزِ زِندگی منٛز تہٕ تُہُنٛد من گژھِ صاف۔ تہٕ گۄڈٕنِچ کَتھ ٲس مےٚ لیٖچھمٕژ، طاقتور بناوَن وول مسیح سٕنٛدِ دٔسۍ ہیٚکہِ پرٛٮ۪تھ کینٛہہ کٔرِتھ۔ مےٚ چھُ یقیٖن زِ سُہ ہیٚکہِ نیٚنٛدرِ ؤتھِتھ تۄہہِ اَڑٕ وَتہِ أچھ چھِ آسان، تَمہِ ساتہٕ تہِ تُہُنٛد دُشمن شیطان تُہنٛدِس منس منٛز یہِ خیال وۄپدٲوِتھ، خٲر تۄہہِ آسہِ خٲہِش، نشہٕ کرنٕچ خٲہِش آسہِ تۄہہِ گژھان، تہٕ یہِ چھُ تُہنٛدِ خٲطرٕ ہنا زیادٕ پہن۔ تہٕ امہِ برونٛہہ زِ تُہۍ تھٲیِو زٔمیٖنس پٮ۪ٹھ پنُن کھۄر، امہِ برونٛہہ تھٲیِو یہِ خیال زِ تُہۍ یہِ کرُن چھِو نہٕ یژھان تہٕ ہیٚچھِو نہٕ کٔرِتھ۔ بہٕ چھَس یژھان تۄہہِ یہِ وَنُن زِ صُبح گٔے کھٔسہِ خۄدایَس وَنُن، خۄداے، مےٚ چھُ چون اَتھٕ ضروٗرت، مےٚ چھُ چانہِ پٮ۪ٹھ توکل، مےٚ چھُ بس یہِ مانان زِ میانہِ خٲطرٕ چھُ کینٛہہ تہِ زیادٕ، یوٚدوَے تُہۍ مےٚ سۭتۍ چھِو۔ یِم لفظ دۄہرٲیِو، خۄداے چھُ مےٚ سۭتۍ تہٕ مےٚ کُس چھُ مُخٲلِف، یوٚدوَے خۄداے مےٚ سۭتۍ چھُ تہٕ مےٚ کیٛاہ چھُ کھوژُن؟ مُقدس کِتابہِ ہُنٛد اکھ حصہٕ آو وننہٕ تازے مےٚ نِش، تہٕ یہِ وُچھ مےٚ یوحنا 4:4 منٛز لیکھان، ژٕ چھُکھ خۄداے سُنٛد تہٕ خۄدایَس کامیٲبی پرٛٲومٕژ خراب روحن پٮ۪ٹھ۔ یعنی اَسہِ چھُ شیطان گۄڈَے ہارنومُت، کیٛازِکہِ یُس ژےٚ منٛز چھُ، سُہ چھُ تَمہِ کھۄتہٕ سٮ۪ٹھاہ بوٚڑ، یُس دُنیاہَس منٛز چھُ۔ پٔزۍ پٲٹھۍ وٕچھِو، یَتھ حقیٖقتس پٮ۪ٹھ تۄہہِ یقیٖن کٔرِو، سُہ سپدِ تۄہہِ پٮ۪ٹھ حٲوی۔ یوٚدوَے تُہۍ سوٗنٛچِو، نشہٕ خوری چھِ تۄہہِ پٮ۪ٹھ حٲوی، تہٕ تیٚلہِ چھُ تی۔ یوٚدوَے تُہۍ یژھان چھِو، تُہۍ کٔرِو تہِ ضروٗری۔ تہٕ یوٚدوَے تُہۍ دِلہٕ سان یژھان چھِو، تُہۍ أکِس گرِ سوٗنٛچِو، أکِس مِنٹَس سوٗنٛچِو، أکِس گرِ سوٗنٛچِو۔ یہِ مہ سوٗنٛچِو زِ سٲرٕے زِندگی منٛز کِتھ پٲٹھۍ کَرٕ بہٕ یہِ۔ صرف سوٗنٛچِو یُتُے، بس 5 مِنٹَن منٛز ہٮ۪کہٕ بہٕ کٔرِتھ۔ بہٕ ہٮ۪کہٕ یہِ چاہت أکِس گھنٹَس تام رُکٲوِتھ۔ مےٚ تہِ اوس یہِ کوٚرمُت۔ ییٚلہِ مےٚ تموک چیوٚن ترٛایو، پٔزۍ پٲٹھۍ، جنجر، شاید اَسہِ اکھ معموٗلی کتھ تِمن نشہٕ خورن مُقابلہٕ، یِم اتھ منٛز پھسیمٕتۍ چھِ، مگر یہِ تہِ اوس مُشکِل تہٕ مےٚ چھُ یاد زِ بہٕ ٲسٕس زُوان نشہٕ کرن ورٲے تہٕ یِنہٕ وول پرٛٮ۪تھ دۄہ اوس میانہِ باپتھ سہل۔ بہٕ ہٮ۪کہٕ یہِ ؤنِتھ زِ گۄڈٕنِکۍ ہفتُک پرٛٮ۪تھ اکھ دۄہ اوس سٮ۪ٹھاہ مُشکِل، مگر تمہِ پتہٕ تہِ گوٚو پرٛٮ۪تھ دۄہ وارٕ وارٕ سہل تہٕ میون زوٚن زِ پوٗرٕ 30 دۄہن تام ٲسٕس بہٕ سگریٹ چٮ۪نہٕ ورٲے ہٮ۪کان روٗزِتھ۔ تہٕ تِم 30 دۄہ ییٚلہِ اَنٛد وٲتۍ، پتہٕ روٗز نہٕ سۄ جدوجہد میانہِ خٲطرٕ تِژھ جدوجہد۔ کُنہِ کُنہِ وِزِ اوس مےٚ شرارت تہِ کھسان، یہِ ٲس کُنہِ کُنہِ وِزِ پریشان گژھان۔ بہٕ ٲسٕس زیادٕ تھکان تہِ، تہٕ اتٮ۪ن ٲسٕس بہٕ یہِ سونٛچان زِ وۄنۍ کڑٕ بہٕ اکھ سگریٹ، مگر بہٕ ٲسٕس نہٕ زانٛہہ تہِ یہِ سونٛچان زِ ییٖتیٛاہن ؤرین سگریٹ چٮ۪نہٕ ورٲے ٲخٕر کتھ یۄس میٲنِس منس منٛز یِوان چھِ، ژٕ ہٮ۪ککھ بدلِتھ، آزاد ہٮ۪ککھ گٔژھِتھ۔ پٔزۍ پٲٹھۍ، ژٕ ہٮ۪ککھ بدلِتھ، آزاد ہٮ۪ککھ گٔژھِتھ۔ احساس کرُن ژٕ آزاد پٔزۍ پٲٹھۍ۔ تۄہہِ چھُ یِہوٚے یقیٖن کرُن، صُبحٲے جلدی ؤتھِتھ وَنُن، بہٕ چھُس اَمہِ نِش آزاد۔ پٔزۍ پٲٹھۍ، وۄنۍ چھُ مےٚ فقط عیسیٰ سٕنٛدِ نشہِ، میٲنۍ ضروٗرت چھِ سُے، مےٚ چھِ تسُنٛد ضروٗرت، وۄنۍ چھَنہٕ مےٚ کُنہِ چیٖز ضروٗرت۔ سانہِ خٲطرٕ چھُ زانُن سٮ۪ٹھاہ اہم زِ سون پرٛٮ۪تھ کانٛہہ مسلہٕ، پرٛٮ۪تھ کانٛہہ نشہٕ، پرٛٮ۪تھ کانٛہہ خیال یا پرٛٮ۪تھ کانٛہہ خوف چھُ خۄداے سٕنٛدِس لفظس تل چھپان۔ یعنی أسۍ چھِ یِم کتھِ ہٕنٛدۍ جواب گژھِ سُہ اَسہِ لفظن دٔسۍ میلان، مگر کٲنٛسہِ لٹہِ چھِ اکثر لوٗکھ یہِ ونان، خٲر، یِم کتھٕ ہٮ۪کن نہٕ سٲنِس مسلس پٮ۪ٹھ لاگوٗ سپدِتھ، مگر عیسیٰ چھُ سٲرسٕے پردٕ تھاوان۔ یوٚدوَے ژےٚ نیٚچوٗ آزاد کری تہٕ ژٕ گژھکھ پٔزۍ پٲٹھۍ آزاد۔ بایبل چھُ ونان، پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ چھُ لفظ دٔستیاب تہٕ یہِ چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ۔ خۄداے سُنٛد لفظ چھُ تِمن سارنٕے خٲطرٕ یِم زن خۄداے سٕنٛز رضامندی زٲنِتھ تہٕ تس پٮ۪ٹھ پکن۔ تہٕ أکِس لفظس منٛز چھُ یِتھ پٲٹھۍ ونان زِ یہِ مہٕ ؤنِو زِ یہِ چھُ مُشکِل، یہِ مہٕ وَن، کیٛازِکہِ أسۍ چھِ تِمن کتھن پٮ۪ٹھ زیادٕ یقیٖن کران یِم أسۍ ونان چھِ۔ یوٚدوَے أسۍ صحیح کتھ شروٗع کرو، خۄداے سُنٛد مانو، تہٕ اَسہِ گژھِ من صاف۔ أسۍ یوٗتاہ صحیح سونٛچو، تیوٗتاہ صحیح بولو، تہٕ تیوٗتاہ صحیح بولو، تیوٗتاہ صحیح سونٛچو تہِ۔ تہٕ یِتھ پٲٹھۍ چھُ یہِ اکھ چکر بنان۔ تُہُنٛد من چھُ ہمیشہِ صحیح ونان، تہٕ تُہۍ سوٗنٛچِو ہمیشہِ صحیح، تہٕ تُہۍ بٔنِو ہمیشہِ صحیح، تہٕ بوٗلِو ہمیشہِ صحیح۔ یِتھ کٔنۍ چھُ یہِ چکر بنان۔ تُہُنٛد من چھُ صفٲیی ہُنٛد گژھان۔ ییٚلہِ تُہۍ یہِ ؤنِو زِ منفی سونٛچ چھےٚ مےٚ سٮ۪ٹھاہ تکلیٖف دِوان، یوٚدوَے بہٕ منفی طریٖقہٕ سونٛچہِ، پٔزۍ پٲٹھۍ منفی طریٖقہٕ سونٛچہِ۔ غلط کتھٕ۔ میانہِ ٲس نیران تِم کتھٕ یِم غلط آسن۔ بہٕ ونہٕ، مےٚ روو آرام، تہٕ یِہوٚے سلسلہٕ یوٚدوَے چالوٗ روٗد، تہٕ تیٚلہِ بدلہِ میون ورتاو۔ معٲفی دیٖزیو، بہٕ سوزٕ نہٕ دُبارٕ یِتھ پٲٹھۍ۔ ٹھیٖک ووٚنوٕ۔ خٲر، برٛونٛہہ کُن چھِ بیٚیہِ سوال، سٲری الگ الگ سوال۔ یِہُنٛد تعلق چھُ خوفس سۭتۍ، نشہٕ خوری سۭتۍ تہٕ تِمن کتھن سۭتۍ، یِم أسۍ ترٛاوِمٕژ چھِ تہٕ برٛونٛہہ کُن چھُ پکُن یژھان۔ سٲنِس منس منٛز یِم خیال چھِ وۄتلان تہٕ یِہُنٛد تعلق خوفس سۭتۍ چھُ، اتھ مُتعلق چھِ سوال پرژھن واجیٚنۍ پینسلوینیا پٮ۪ٹھ مِشیل۔ سۄ چھِ پرژھان، شیطان سٕنٛدۍ حملن ہُنٛد مُقابلہٕ کرنہٕ وِزِ چھِ مےٚ ہمت میلان، مگر کُنہِ کُنہِ ساتہٕ چھُ مےٚ دِلس منٛز شک تہٕ خوف آسان تہٕ کٲژیٛاہ لٹہِ چھَس بہٕ کھوژان تہٕ اتھ سۭتۍ لڑنہٕ خٲطرٕ چھَس بہٕ تُہنٛز رہنمٲیی یژھان۔ پٔزۍ پٲٹھۍ چھَس بہٕ تُہنٛز رہنمٲیی یژھان اتھ مُتعلق۔ ٹھیٖک چھُ، بایبل چھُ اَسہِ اَکوے وجہ ونان یُتھ نہٕ أسۍ کھوژو، تہٕ سُہ گوٚو کھوژُن چھُنہٕ۔ بہٕ چھَس تۄہہِ سۭتۍ۔ پننِس دمس پٮ۪ٹھ خوفُک مُقابلہٕ کرُن چھُ فضوٗل۔ گۄڈٕ بوٗزتو یہِ۔ دوٚیِم کتھ، خوف چھُ تیُتھ اکھ روح یُس سٲنِس منس منٛز خوفُک احساس چھُ وۄتلاوان۔ بایبل چھُ ونان زِ اَسہِ چھُنہٕ خۄدایَس خوفُک روح دیُتمُت، اَسہِ چھُنہٕ ہمت تہٕ لولُک روح دیُتمُت تٔمۍ۔ مگر ییٚلہِ بایبل یہِ ونان چھُ، کھوژ مہٕ، تہٕ تمیُک مطلب گوٚو نہٕ زِ تُہۍ کیٛاہ کھوٗژِو نہٕ۔ میانہِ خیال آسو أسۍ سٲری پننہِ پننہِ زندگی منٛز ضروٗر کھوٗژمٕتۍ۔ نہ، کھوژنُک مطلب گوٚو نہٕ زِ ہار مٲنِو خوفہٕ کِنۍ۔ اصلی چھُ خوف لفظُک معنی کُنہِ کتھِ نِش پوٚت ہیوٚن۔ أسۍ ہٮ۪کو فِکرِ سۭتۍ ہٮ۪ن ہیتھ یا کھوژوٕنۍ خیالاتو سۭتۍ۔ بہٕ ہٮ۪کہٕ نہٕ ییٚتٮ۪ن بِہِتھ ؤنِتھ زِ مےٚ کیٛاہ ٲس نہٕ منس منٛز کانٛہہ فِکر، کیٛازِکہِ کۭژاہ لٹہِ چھُ یہِ سپدان، مگر تہٕ فِکرِ نِش چھُ دوٗر روزان۔ مگر توتہِ چھِ مےٚ اکھ کتھ دِلس منٛز آسان تہٕ ہیٚکہِ تۄہہِ سۭتۍ تہِ سپدِتھ۔ میٲنِس منس منٛز چھِ میانہِ عیال سۭتۍ دِقت سپدان۔ ییٚلہِ بہٕ سٮ۪ٹھاہ زیادٕ تھکان چھَس، پٔزۍ پٲٹھۍ، مثال، ییٚلہِ بہٕ پننِس اجلاس خٲطرٕ نٮ۪بر چھَس گژھان تہٕ چھَس پنُن پان آوُر میٲنِس پٲغامس تہٕ اجلاسس خٲطرٕ، تہٕ بہٕ چھَس تور گژھان تہٕ پتہٕ چھَس واپس پھیران، جلسن چھَس زُو انان، انجان بسترس پٮ۪ٹھ چھَس شۄنٛگان، تھکان چھَس۔ تہٕ مےٚ چھُ یہِ سمجھمُت زِ یوٚدوَے بہٕ ہٮ۪سہٕ روزنہٕ تہٕ آتھوارِ برٛونٛہہ اجلاس ختم گژھِ نہٕ، گژھٕ بہٕ بڑٕ آسٲنی سان ڈیوس پٮ۪ٹھ ناراض تہٕ میٲنِس دِلس واتہِ آسٲنی سان ژٮ۪ٹھ۔ پٔزۍ پٲٹھۍ، قۄدرتی طور، یوٚدوَے مےٚ کانٛہہ وَنہِ کینٛہہ تہٕ بہٕ وَنہٕ، "اوہ، تِمن اوس نہٕ وَنُن یہِ مطلب"، مگر تَمہِ دۄہ چھُ مےٚ آسٲنی سان میٛانٮ۪ن جذباتن ژٮ۪ٹھ لگان تہٕ مےٚ ہیٚچھ زِ آتھوارِ دۄہ تھاوٕ بہٕ ییٚمہِ کتھِ ہُنٛد خیال زِ بہٕ کرٕ نہٕ تتھ کِہیٖنۍ، ییٚمہِ سۭتۍ مےٚ برداشت گژھِ نہٕ یا ییٚمہِ سۭتۍ مےٚ زیادٕ تناو سپدِ۔ بہٕ چھَس تی کران، ییٚمہِ سۭتۍ بہٕ خۄش روزٕ۔ بہٕ چھَس تِمن لوٗکن نزدیٖک روزان، یِمن سۭتۍ بہٕ خۄش روزٕ۔ اَوٕ کِنۍ چھَس بہٕ پنُن پان تھاوان، کیٛازِکہِ یوٚدوَے تُہۍ تھٔکۍمٕتۍ ٲسِو تہٕ مےٚ چھُ وٕنکٮ۪س یقیٖن زِ یِتھ کتھ کرِ تِمن مدد، یِم زن وٕنکٮ۪س مےٚ وٕچھان چھِ۔ یوٚدوَے تُہۍ پرٛٮ۪تھ ساتہٕ تھٔکِو تہٕ تُہۍ ٲسِو فقط 3 یا 4 گھنٹن شۄنٛگان، ییٚلہِ زن تُہنٛز ضروٗرت چھِ 8 گھنٹہٕ، تہٕ وٕچھِو کوٗت مُشکِل سپدِ تُہنٛدِ خٲطرٕ تِمن دۄہن صحیح طریٖقہٕ سونٛچُن، یِمن دۄہن تُہۍ ٹھیٖک پٲٹھۍ شۄنٛگمٕتۍ ٲسِوٕ نہٕ۔ دوٚیِم کتھ یۄس اسہِ مُتٲثِر چھِ کران، سۄ گٔے زندگی پٮ۪ٹھ نہٕ کنٹرول آسُن۔ تہٕ امہِ خٲطرٕ چھُ مےٚ پطرس 5 پسند ونان، ہٮ۪سہٕ روٗزِو تہٕ ہُشیار روٗزِو، کیازِکہِ تُہنٛز مُخالفت کرن وول چھُ گرٛزوٕنِس سٕہہ سٕنٛدۍ پٲٹھۍ تۄہہِ کھٮ۪نہٕ خٲطرٕ تیار، تہٕ شیطان ہیٚکہِ نہٕ پرٛٮ۪تھ کٲنٛسہِ کھٮ۪تھ۔ سُہ چھُ ژھانٛڈان آسان صحیح انسان۔ تہٕ سُہ چھُ تس کھٮ۪تھ ژھٕنان یس نہٕ پننہِ زندگی پٮ۪ٹھ کنٹرول آسہِ۔ جنجر، یہِ منٛز اوس مےٚ سٮ۪ٹھاہ پتھ کالہِ جِن سٕنٛدۍ پٲٹھۍ واریاہس کالس جِن سٕنٛدۍ پٲٹھۍ کٲم کرنُک عادت۔ مےٚ اوس یِہوٚے عادت۔ یہِ اوس نہٕ سہل کرُن۔ یُتھُے بہٕ شۄنٛگنہِ ٲسٕس گژھان تہٕ کانٛہہ نتہٕ کانٛہہ کٲم ٲسٕم باقٕے روزان، یۄس بہٕ کرنہِ ٲسٕس یژھان۔ مگر وۄنۍ چھُ میون پروگرام یِتھ پٲٹھۍ زِ شامس 5 بجہِ چھِ مےٚ راتھ شروٗع گژھان۔ مےٚ چھِ کٲم آسان مۄکلٲومٕژ تہٕ بہٕ چھَس کران یَتھ بہٕ خۄش یِنہٕ کُرسی یَلہٕ چھَس وَنان۔ مےٚ چھُ سمجھ یہِ زِ یوٚدوَے بہٕ شامَس آرام کرنہٕ، خاص کر وۄنۍ، کیٛازِکہِ بہٕ چھَس سٮ۪ٹھاہ کم ؤرِین زُومٕژ تہٕ تۄہہِ پَزِ زیادٕ کالس زِندٕ روزنہٕ خٲطرٕ یہِ ضروٗر کرُن۔ کال چٮ۪نُک وقت چھُ مےٚ پننہِ خٲطرٕ گُزارُن پسند۔ بہٕ چھَس کینٛہہ گھنٹہٕ سکوٗن سان آرام کران تہٕ چھَس کینٛہہ پننہِ منشا مُطٲبِق کران۔ نتہٕ دزٕ بہٕ۔ میٲنۍ کِنۍ چھُ از کل سٲنِس سماجس منٛز یقیٖن نتہٕ یہِ وول اکھ دباو، یُس زن لوٗکن پٮ۪ٹھ ترٛاونہٕ چھُ آمُت۔ پرٛٮ۪تھ کٲنٛسہِ چھِ بٔڑ وۄمید آسان، پرٛٮ۪تھ کٲنٛسہِ چھِ پنٕنۍ پنٕنۍ ضروٗرت، تہٕ کُنہِ وقتہٕ چھُ تیوٗت دباو تۄہہِ پٮ۪ٹھ آسان زِ ٲخٕر کار ٲسِو تُہۍ سونٛچان زِ برٛونٛہہ پکنہٕ خٲطرٕ سٮ۪ٹھاہ ضروٗری آسان زِ أسۍ کرو بیٚیہِ، بیٚیہِ ضروٗر کٲم۔ نہ، بہٕ کرٕ آرام، مےٚ چھِ نیٚنٛدرِ ہٕنٛز ضروٗرت، مےٚ گژھِ رژھ کھنٛڈ سکوٗن۔ یوٚدوَے تُہۍ یہِ کٔرِو تہٕ تُہۍ زٲنِو پتہٕ زِ شیطان ہیٚکہِ نہٕ وۄنۍ تُہنٛدِس سونٛچس پٮ۪ٹھ حٲوی سپدِتھ، تہٕ پتہٕ چھُ امیُک بوٚڑ علاج خۄداے سُنٛد لفظ زانُن تہٕ ؤلۍ ؤلۍ سُہ لوگوٗ کرُن۔ بایبل چھُ ونان زِ سانہِ جنگٕکۍ ہتھیار چھِنہٕ جسمٲنی، بلکہِ تِم چھِ سانہِ کھۄتہٕ بڑٕ وُڈراونہٕ آمٕتۍ۔ خۄداے سٕنٛدِ دٔسۍ پوٗرٕ پٲٹھۍ چھِ لیس تِم۔ سٲنۍ ہتھیار چھِنہٕ جسمٲنی، بلکہِ چھِ تِم روحٲنی۔ تہٕ خۄداے سُنٛد لفظ چھُ اول نمبرُک روحٲنی ہتھیار، یُس زن اسہِ نِش چھُ۔ عیسیٰ، امیُک ذِکر چھُ لوٗکا 4 منٛز، ییٚلہِ عیسیٰ ہس پٮ۪ٹھ شیطانن حملہٕ کوٚر تہٕ تمہِ ساتہٕ ترٛوو تٔمۍ کۭتیاہن تام عیسیٰ سٕنٛدِس منس منٛز، یُس نہٕ پوٚز اوس، تہٕ عیسیٰ ہن ووٚن، یی چھُ لیکھِتھ، تہٕ سُہ اوس اپُزس خلاف۔ یِتھ پٲٹھۍ ژورِ لٹہِ سپدن پتہٕ چھُ بایبل لیکھان زِ شیطان درٛاو تہٕ سُہ روٗد اتھ طاقتس زِ تس گوٚژھ بہتر موقعہٕ میلُن، تۄہہِ ہیٚکِوُن سُہ ژٔلرٲوِتھ۔ بہٕ چھَس نہٕ وَنان زِ تُہۍ پھیرِو واپس، مگر خۄدایَس پٮ۪ٹھ کٔرِو بھروسہٕ۔ تہٕ یہِ زانُن چھُ ضروٗری زِ تیٚلہِ چھِ أسۍ کمزور گژھان، أسۍ چھِ کمزور آسان، تہٕ یہِ چھِنہٕ یِتھ حملہٕ باپتھ تیار آسان، یُس زَن أسۍ یُتھ کانٛہہ خیال، یُتھ تَمیُک مُقابل خۄداے سٕنٛدِ لفظہٕ دٔسۍ ہٮ۪کو أسۍ کٔرِتھ۔ بایبل چھُ واقعی وَنان، شیطانَس کٔرِو یِوان یِوانٕے مُقابل۔ اَمیُک ذِکر چھُ پطرس 5 منٛز تہِ۔ تہٕ میانہِ زندگی منٛز ٲس یہِ بیٚیہِ تہِ اکھ بٔڑ کتھ، شیطانس مہ دِیِو پننہِ دٮ۪ماغس سۭتۍ 15 سیکنڈن تہِ گِنٛدنہٕ، تس نِش روٗزِو پتھ۔ تُہۍ یُتھ ذاتِ پاکس آگاہ کٔرِو، زۄن دِتھ بوٗزِو، تُہۍ چھِو شیطانس سونٛچان زِ تۄہہِ سونٛچُن چھُ۔ تَمہِ وِزِ پَزِ تۄہہِ تَمہِ خیال نِش پوٚت ہٮ۪تھ یہِ وَنُن زِ پٔزۍ پٲٹھۍ گژھِ وَنُن زِ نہ، بہٕ سونٛچہٕ نہٕ یِتھ پٲٹھۍ زانٛہہ، نہ، بہٕ سونٛچہٕ نہٕ یِتھ پٲٹھۍ زانٛہہ تہِ۔ آ، یہِ گوٚو ٹھیٖک۔ یہِ سوال چھُ ڈان سُنٛد۔ میون خانٛدار گُزریو 3 ؤری پتھ۔ تٔمۍ سٕنٛدِ گُزرن پتہٕ ننیو مےٚ زِ تس ٲسۍ کۭژن زنانن سۭتۍ ناجٲیز تعلقات، ییٚمہِ خٲطرٕ مےٚ تس معاف چھُ کوٚرمُت، مگر یِم کتھٕ چھِ مےٚ دۄہے منس منٛز یِوان۔ میون من کِتھ پٲٹھۍ گژھِ یِمو خیالو نِش آزاد؟ خٲر، مےٚ چھُ باسان زِ چانہِ خٲطرٕ چھُ یہِ ڈان، یہِ مےٚ کۭژن سوالن جواب دیُت۔ أسۍ کرو یِم چانہِ خٲطرٕ لوگوٗ۔ وٕچھِو، خۄداے سُنٛد لفظ چھُ تیوٗت مولُل تہٕ پُر اثر زِ أسۍ ہٮ۪کو یہِ لفظ اَکہِ ساتہٕ بیوٚن بیوٚن حالاتن منٛز لوگوٗ کٔرِتھ۔ مگر ساروی کھۄتہٕ گۄڈٕ چھَس بہٕ یاد تھاوناوان زِ دوٚیمِس تکلیف واتناوُن گوٚو پانس سۭتۍ تکلیف واتناوُن، کیازکہِ مےٚ چھُ یقیٖن زِ ژےٚ لوٚگُے ژٮ۪ٹھ زِ یَس محبت اوسُکھ کران، سُہ درٛاو بے وفا۔ خٲر، یہِ چھِ تکلیف دِنہٕ واجیٚنۍ کتھ۔ گۄڈٕ وَنہٕ بہٕ شیطان ژےٚ یہِ زِ ژےٚ منٛز چھِ کانٛہہ کٔمی آسمٕژ، یوٚدوَے ژےٚ یہِ آسی کوٚرمُت، یوٚدوَے ژےٚ چھُے آسی کوٚرمُت، مسیحس یہِ ژےٚ آسی کوٚرمُت، ژےٚ منٛز چھِ کانٛہہ کٔمی۔ مسیحس منٛز کۄس چھکھ ژٕ؟ ژٕ یہِ زٲنِتھ وَن، شاید ٲسٕس نہٕ بہٕ اکھ اصوٗلی خاندارٮ۪ن، بے وفٲیی چھُنہٕ کانٛہہ وجہ۔ وۄنۍ کر اتھ کتھِ پٮ۪ٹھ غور، امہِ کتھِ خٲطرٕ کرٕ نہٕ بہٕ پنٕنۍ باقٕے زندگی تباہ زٕہٕنۍ تہِ کرنہٕ۔ میٲنۍ کِنۍ گژھِ یہِ کتھ چانہِ خٲطرٕ مددگار ثٲبت۔ ژےٚ چھُے یہِ فٲصلہٕ کرُن زِ پٔتمیو کتھو پتہٕ کُن ترٲوِتھ ژھٕنٕنۍ تہٕ ژےٚ چھُے وۄنۍ تِمن کتھن کُن یِم مےٚ بُتھِ یِن۔ امہِ علاوٕ یِم کینٛہہ خیال چٲنِس منس منٛز یِن بیٚیہِ تہٕ بیٚیہِ، تِمن سۭتۍ نِپٹُن چھِ کینٛہہ نوِ کتھ سونٛچنہِ مشغوٗل روٗزِو۔ مےٚ تہِ چھُ پننہِ زندگی منٛز یہِ کوٚرمُت، ییٚلہِ مےٚ پٔتمہِ کینٛہہ خیال ٲسۍ کوٗرۍ کوٗرۍ یِوان۔ پزر چھُ یہِ زِ آوُر روزُن چھُ سٮ۪ٹھاہ جان تہِ کینٛہہ کر یُس الگ آسہِ۔ ہُہ کُرسی ترٲوِتھ روز کھڑا، یتھ پٮ۪ٹھ ژٕ بِہِتھ سونٛچان چھکھ۔ تِمن لوٗکن نِش روز دوٗر، یِم ژےٚ اتھ بحثس منٛز بیٚیہِ تہٕ بیٚیہِ الجاوان چھی۔ تھوٚد وۄتھ تہٕ کینٛہہ نوٚو کٲم کر۔ گژھ کٲنٛسہِ أکِس کر مدد، تیُتھ کانٛہہ ژھانٛڈُن یُس چانہِ کھۄتہٕ زیادٕ تکلیفس منٛز آسہِ تہٕ تس کر مدد۔ مۄخصر ونہٕ بہٕ یہِ زِ یِم سٲری کتھٕ چھنہٕ اوٕ سۭتۍ راوان تہٕ مس مشراوان، کیازکہِ ییٚلہِ ژےٚ سٮ۪ٹھاہ زیادٕ ژٮ۪ٹھ آسی لوٚگمُت، ییٚمیُک مےٚ احساس چھُ، تہٕ تیٚلہِ چھُ دِل ضروٗر ہندران۔ چانہِ چھۄکہٕ لد جذباتن ہیٚکہِ فقط خۄدایے یوت علاج کٔرِتھ۔ مےٚ دیُت یِتھ نہٕ کینٛژن سوالن جواب، تہٕ یِم جواب دیُت نہٕ مےٚ پننٮ۪ن روحٲنیژن ہٕنٛز نُمٲیش کرٕنۍ۔ یِم چھِ سٲری جواب بے حد اہم۔ ژٕ گُزار خۄدایس سۭتۍ وقت۔ امیُک مطلب کیٛاہ چھُ؟ دوٚیِم وَن تس خۄدایس، بہٕ چھَس ییٚتٮ۪ن پننِس دمس پٮ۪ٹھ۔ بہٕ چھَس نہٕ کِہیٖنۍ۔ بہٕ چھَس نہٕ پانہٕ صحیح سوٗنٛچِتھ ہٮ۪کان، نہ چھَس پانس صحیح ثٲبت ہٮ۪کان کٔرِتھ۔ مگر چون وعدٕ چھُے زِ خاکچہِ جایہِ دِکھ ژٕ مےٚ خوٗبصوٗرتی، ماتمہٕ خٲطرٕ مسرت ہُنٛد تیٖل تہٕ ویٹھنہٕ گژھنہٕ خٲطرٕ تعریٖفن ہُنٛد جامہٕ۔ حقیٖقتاً چھُ عیسیٰ 61:7 منٛز چانہِ خٲطرٕ خۄداے سُنٛد لفظ ونان، خۄداے دی تۄہہِ دۄگنہٕ دۄیہِ خٲر۔ برٛونٛہمِچ تکلیٖف خٲطرٕ یہِ یی تۄہہِ خۄداے دۄگنہٕ دۄیہِ خٲر تہٕ تۄہہِ دۄگنہٕ آرام۔ تہٕ یوٚدوَے ژٕ خۄداے سٕنٛدِ یِمن لفظن سۭتۍ پرٛٮ۪تھ ساتہٕ روزکھ تہٕ ڈٔٹِتھ روزکھ، تہٕ سُہ بناوِ چانہِ جذبات تہٕ چٲنۍ خیال صحت مند، یہِ سپدِ ضروٗر، مگر اَکہِ سٕنٛز رٲژ منٛز نہٕ کینٛہہ۔ وارٕ وارٕ، رژِ رژِ، یہِ بدلاوِ ہمیشہِ یہِ۔ بیٛاکھ اکھ کتھ چھِ ونٕنۍ زِ مویوٗس مہ سپد، کیازکہِ ژٕ روزکھ نہٕ اتھ حالس منٛز پرٛٮ۪تھ ساتہٕ۔ یوٚدوَے ژٕ خۄداے سٕنٛدِ اصوٗلن پٮ۪ٹھ پٔکِتھ پانس یزتھ کرکھ، تہٕ ژےٚ ننی پننِس منس متعلق پرٛٮ۪تھ کانٛہہ کتھ۔ من پرزناوُن، منس سۭتۍ تعلق تھاون وول پرٛٮ۪تھ کُنہِ لفظس کر تعلیٖم۔ خیالاتن مُتعلق چھُ بایبل ونان، وٕچھِو، منس مُتعلق کِتاب پٔرِو، منس مُتعلق CDs بوٗزِو، DVD وٕچھِو۔ شیطانس سۭتۍ جنگ کرنہٕ وِزِ چھُ تس ونُن، بہٕ نیرٕ نہٕ زانٛہہ تہِ ہٲرِتھ، بہٕ زینہٕ ضروٗر۔ مُقدس کِتاب 23:7، یُتھ اِنسان دِلس منٛز سونٛچان چھُ، تیُتھُے چھُ بنان ہمیشہٕ۔ تہٕ یہِ چھُ مےٚ پننٮ۪ن خیالن مُتعلق ونان زِ کِتھ کٔنۍ چھِ میانہِ پرٛٮ۪تھ دۄہٕچ زندگی مُتٲثر گژھان۔ یوٚت من چھُ گژھان، توٚتُے چھِ أسۍ گژھان۔ گۄڈٕ چھِ سونٛچان تہٕ پتہٕ چھِ تیُتھُے ورتاو کران۔ اگر تِم وٕنکیٚس پرن نہٕ، تِم ییٚلہِ تِمن باسہِ، تِم تُلن تہٕ پرن تہٕ بوزن۔ صرف مہٕ ہیٚیِو پانس باپتھٕے یوت، مگر دوٚیمٮ۪ن دِیِو تحفس منٛز تہِ۔ یہِ چھُ زبر طریٖقہٕ لُکن ہیٚچھناونُک صحیح طریٖقہٕ سونٛچنُک ہمیشہٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔